چھُ سونٛچان اگرے أمِس یہِ گُرۍ وول زیٖن چارِ چارٮ۪س کَتھ سۭتۍ. دوستو کَتھ کَرو حُسنہِ غمخارٕچ. یہِ لفظ چھِ أسۍ تٔمِس شخصہٕ سٕنٛدِ باپتھ استعمال کران یُس زَن ہنٛگہٕ منٛگہٕ بیٚکہِ سٕنٛزِ پریشٲنی منٛز شریٖک آسہِ سَپدان. أزکِس یَتھ ویٖڈیوَس منٛز زانو أسۍ اَمے حُسنہِ غمخار لفظُک پوٚت منظر یُس زَن سانٮ۪ن کِتابَن منٛز دَرٕج چھُ. السلام علیکم ورحمتہ اللہ. وۄمید چھِ کران تُہۍ ٲسِو وارٕ وارٕ. دوستو تۄہہِ کِتھ چھُو سٲنۍ یِم ویٖڈیو باسان اَسہِ ٲسۍ زیو ضروٗر وَنان. یِمن ویٖڈیوَن پٮ۪ٹھ ٲسۍ زیو لایِک کران تہٕ سۭتی ٲسۍ زیو کمینٛٹ ہنا تہِ کران. اگر تۄہہِ باسہِ زِ سٲنۍ ویٖڈیو چھِ مُفیٖد تہٕ کارآمد تیٚلہِ ٲسۍ زیو باقین تام واتناونہٕ باپتھ یِمن شیر تہِ کران. خٲر کَتھ کَرو أسۍ أزکِس یَتھ ویٖڈیوَس منٛز لفظ حُسنہِ غمخارٕچ یُس زَن سوال واریاہو دوستو پرٛژھمُت اوس. دَپان پَتھ کالہِ چھُ کَتھ تانۍ گامَس منٛز غلام حسن ناوُک اَکھ شخص اوسمُت تہٕ لُکھ ٲسۍ أمِس ٹاٹھ نیر سان حُسنہٕ وَنان. دوستو تۄہہِ آسہِ پاے زِ أسۍ کٲشِر ٲسۍ کینٛہہ وقتَس یِمن ناوَن ژھۄچرٕ سان وَنان تہٕ حِساب کِتاب تہٕ حتاکہِ سرکٲری دستاویزن منٛز تہِ چھِ ٲسۍمٕتۍ یِمے ژھوٚٹۍ ناو یِوان لیکھنہٕ. دَپان حُسنہٕ اوس اَکہِ دۄہ واریاہ زیادٕ وَدان تہٕ سۭتی اوس پَشان تہِ. اَکھ شخصا ووٚتھُس دوٚپنَس حُسنہٕ کیازِ چھُ آز یوٗتاہ پریشان؟ حُسنہٕ ووٚتھُس در جواب دوٚپنَس أکیٛاہ یہِ گُر چھا ہن نہ وٕچھان؟ أمِس بِچٲرِس چھَنہٕ دُمجی کُنہِ. مےٚ باسان أمِس ما چھُ وال واش دُزو یہِ دُمٕچ ژوٗرِ نِمٕژ. بہٕ چھُس سونٛچان اگرے أمِس یہِ گُرۍ وول زیٖن چارِ چارٮ۪س کَتھ سۭتۍ تہٕ پَتہٕ اگر پٮ۪ٹھ کھَسٮ۪س سۄ یی کُنہِ جایہِ ٹاس دِتھ پَتھر لاینہٕ تہٕ تٔمِس پھٕٹن نہ نَرِ زنٛگہٕ. یہِ شخصا ووٚتھُس واپَس دوٚپنَس اَدٕ با حُسنا یہِ گُرۍ وول کیٛاہ واتی؟ حُسنہٕ ووٚتھُس یورٕ دوٚپنَس بہٕ کَتہِ زانہٕ. ہُم شخصن ووٚنُس در جواب نہ با یہِ گٔے حُسنہِ غمخٲری. تہٕ تَتہِ پٮ۪ٹھ چھُ یہِ لفظ حُسنہِ غمخار سٲنِس لُک اَدبَس منٛز استعمال سَپدان تہٕ کِتابَن منٛز تہِ چھےٚ یِہوٚے دٔلیٖل لیٚکھِتھ. وۄمید چھِ کران تۄہہِ آسہِ أزیُک یہِ ویٖڈیو پَسنٛد آمُت. اگر تۄہہِ تہِ یُتھُے کانٛہہ کٲشُر سوال چھُ تُہۍ ہیٚکِو بۄن کَنۍ کَمٮ۪نٛٹ باکسَس منٛز لیٚکھِتھ تہٕ سۭتی اگر نہٕ تۄہہِ سٲنۍ یوٗٹیوٗب چَنَل مِسٹَر کٲشُر وٕنہِ سَبسکرٛایب کٔرمٕژ چھےٚ کینٛہہ یہِ کامہِ ہَنا نیٖتو وٕنی کٔرِتھ تہٕ سۭتی کٔرۍزیو مُنیٖر سپیٖکس فیس بُک پیج فالو تہِ. کٲشِر زانہِ ہُنٛد سِلسِلہٕ روزو أسۍ ویٖڈیووَن ہِنٛدِ ذٔریعہٕ تۄہہِ تام واتناوان. تُہۍ روٗزِو اَسہِ یِتھَے کٔنۍ لول بَران, دِل چھُ خۄش گژھان. آز گوٚو یُتُے, بِہِو خۄدایَس حوال. حالانٛکہِ أزکِس یَتھ زمانَس منٛز